پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمیو کینٛہو ویڈیو لیکچرو پٮ۪ٹھ پیوٚو اَسہِ گرامرس پٮ۪ٹھ کتھ کرٕنۍ، یُس زن کٲشرِ زبٲنۍ ہُنٛد گرامر چھُ، تَمہِ لحاظ کتھ کرٕنۍ۔ چوٗنٛکہِ والدینن ہٕنٛز ٲس کینٛہہ گُزٲرِشات یہِ زِ کٲشرِس گرامرس پٮ۪ٹھ کٔرِو حظ کتھ۔ تہٕ آز یُس زن اَسہِ موضوع ژورمُت چھُ، یہِ چھُ گرامرُکُے اکھ حصہٕ اکھ۔ تہٕ تۄہہِ آسہِ یاد، پٔتمِس لیکچرس منٛز کَرے اَسہِ کتھ اِشارٕ ناوتس مُتعلق، یَتھ زن پٔرناوُت تہِ ونان چھِ، یَتھ زن اردو پٲٹھۍ ضمیٖر ونان چھِ تہٕ انگریزی پٲٹھۍ پروناوُن ونان چھِ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ اِشارٕ ناوتٕچ کتھ چھِ کران، سُہ گوٚو سُہ لفظ یُس ناوُت یا ناوتہِ ترکیبہٕ بدلہٕ ورتاونہٕ یِوان چھُ، یعنی ناونہٕ بدلہٕ یُس یِوان چھُ، تتھ چھِ پروناوُن ونان۔ تہٕ کٲشِر پٲٹھۍ ونو اِشارٕ ناوُت گوٚو سُہ ناوُت یُس زن ناوتہِ بدلہٕ استعمال یی کرنہٕ، یُس زن ناونہٕ بدلہٕ، اسمہٕ بدلہٕ استعمال یی کرنہٕ۔ تہٕ اِشارٕ ناوتن ہٕنٛز کرو أسۍ آز قٕسمن ہٕنٛز کتھ۔ کُلُم پٲٹھۍ ییٚمہِ ساتہٕ أسۍ کٲشِر زبٲنۍ ہٕنٛز وٕچھان چھِ، اتھ چھِ ستھ قٕسم۔ تہٕ تھٲیِو تیٚلہِ نظر، کٲنٛسہِ شخصہٕ سٕنٛدِ ناوٕ تہِ بدلہٕ، یعنی کٲنٛسہِ شخصہٕ سٕنٛدِ ناوٕ بدلہٕ یُس ناوُت استعمال سپدِ، سُہ گوٚو شخصی اِشارٕ ناوُت۔ اگر أسۍ یِہٕنٛز باگٕے چھِ کران قٕسمن منٛز، اتھ ووٚن اَسہِ اتھ چھِ ستھ قٕسم۔ تہٕ گۄڈٕنیُک قٕسم یُس زن یہِ چھُ شخصی اِشارٕ ناوُت۔ شخصی اِشارٕ ناوُت گوٚو یُس زن کٲنٛسہِ ناوٕ بدلہٕ، کُنہِ ناوٕ بدلہٕ استعمال یی کرنہٕ۔ مثال کے طور پر، بہٕ، أسۍ، مےٚ، ہُہ، ہُم، سُہ۔ مےٚ چھُ اُمید سمجھ آسہِ آمُت زِ شخصی اِشارٕ ناوُت گوٚو یُس کٲنٛسہِ شخصہٕ سٕنٛدِ بدلہٕ، کٲنٛسہِ ناوٕ بدلہٕ استعمال یی کرنہٕ۔ اَمہِ پتہٕ ییٚلہِ أسۍ دوٚیمہِ قٕسمٕچ کتھ کرو، یُس اِشارٕ ناوُت چیٖزس، کُنہِ چیٖزٕچ کنکریٖٹ شکلہِ منٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، کُنہِ چیٖزس یا کُنہِ شخصس، کٲنٛسہِ شخصس یا کُنہِ جایہِ کُن اِشارٕ آسہِ کران۔ گوٚو، اَمہِ پتہٕ چھُ تھاوُن یاد، ییٚمہِ ساتہٕ کُنہِ چیٖزس، کُنہِ شخصس یا کُنہِ جایہِ کُن اِشارٕ آسہِ آمُت کرنہٕ، تتھ چھِ أسۍ ونان ہاوُن اِشارٕ ناوُت۔ ہاوُن اِشارٕ ناوُت، یعنی کُنہِ کُن ہاوُن۔ گوٚو، ہاوُن اِشارٕ ناوُت چھُ دوٚیِم قٕسم اِشارٕ ناوتُک۔ یہِ چھُ سُہ اِشارٕ ناوُت یُس زن کُنہِ چیٖزس، کُنہِ شخصس یا کُنہِ جایہِ کُن اِشارٕ آسہِ کران۔ مثالہِ پٲٹھۍ اگر أسۍ وٕچھو، یہِ، یِم، ہُہ، ہُم، ہۄ، یِم چھِ کُنہِ چیٖزس کُن اِشارٕ کران، کُنہِ شخصس کُن اِشارٕ کران، کُنہِ جایہِ کُن اِشارٕ کران۔ گوٚو، یِم سٲری چھِ ہاوُن اِشارٕ ناوٕتۍ۔ یہِ، یِم، ہُہ، ہُم، ہۄ۔ ترٛیٚیمِس پٮ۪ٹھ ییٚلہِ أسۍ واتان چھِ، اَمیُک ترٛیٚیِم قٕسم وٕچھان چھِ، اَتھ چھِ أسۍ وَنان بے سکہٕ اِشارٕ ناوُت۔ یہِ گوٚو کیٛاہ؟ یِم اِشارٕ ناوٕتۍ کٲنٛسہِ شخصس یا چیٖزس کُن اِشارٕ کرن، مگر تِم آسن غٲر واضح، مگر یِم آسہِ نہٕ پَے کہِ یہِ چھُ کیٛاہ۔ غٲر واضح آسن، چوٗنٛکہِ اَسہِ وٕچھ اَمہِ برونٛہہ تہِ یَتھ منٛز کُنہِ چیٖزس، کُنہِ شخصس یا کُنہِ جایہِ کُن اِشارٕ آسہِ یِوان کرنہٕ، مگر تَتھ منٛز چھُ واضح۔ وۄنۍ اگر غٲر واضح آسہِ، تیٚلہِ چھِ اَتھ وَنان بے سکہٕ اِشارٕ ناوٕتۍ۔ مثالہِ پٲٹھۍ اگر تُہۍ وٕچھِو، کٲنٛسہِ، ہر کانٛہہ، کۭتیٛاہ، واریاہ، کینٛژن۔ یِم چھِ کینٛہہ مثالہٕ بے سکہٕ اِشارٕ ناوتٕکۍ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ ژوٗرِم قٕسم وٕچھو أسۍ، یُس اِشارٕ ناوُت دۄن جُملن یا جُملہٕ اَڑٮ۪ن رلاوان آسہِ۔ یاد تھٲیِو، یُس اِشارٕ ناوُت دۄن جُملن یا جُملہٕ اَڑٮ۪ن رلاوان آسہِ، سُہ گوٚو رلوُن اِشارٕ ناوُت۔ یہِ رلاوُن اِشارٕ ناوُت کیٛاہ چھُ؟ یہِ رلاوُن اِشارٕ ناوُت یُس زَن أسۍ وٕچھان چھِ أسۍ، اَمہِ چہِ مثال پٲٹھۍ یی تۄہہِ بہتر سمجھ۔ یِم، ییٚمۍ سُنٛد، یۄسہٕ، ییٚمِس، یُس، یَس۔ یعنی یاد چھُ تھاوُن، یُس اِشارٕ ناوُت دۄن جُملن یا جُملہٕ اَڑٮ۪ن رلاوان آسہِ، سُہ گوٚو رلاوُن اِشارٕ ناوُت۔ یہِ چھُ اَمیُک ژوٗرِم قٕسم اِشارٕ ناوتُک۔ اَمہِ پتہٕ واتو أسۍ پوٗنٛژمِس پٮ۪ٹھ۔ یِم اِشارٕ ناوتہٕ سۭتۍ کٲنٛسہِ شخصس یا کٲنٛسہِ شخصہٕ نِسوال پرٛژھنہٕ یِن، سُہ گوٚو پرٛژھن اِشارٕ ناوُت۔ کٲنٛسہِ شخصس تہٕ تٔمۍ سُنٛد جெنڈر تہِ آسہِ واضح گژھان تَمہِ سۭتۍ، تٔمۍ سُنٛد نِسوال تہِ آسہِ واضح گژھان۔ گوٚو، اَسہِ چھُ تھاوُن یاد، ییٚمہِ ساتہٕ کٲنٛسہِ شخصس یا کٲنٛسہِ شخصہٕ سُنٛد نِسوال پرٛژھنہٕ یی، سُہ گوٚو پرٛژھن اِشارٕ ناوُت، یَتھ منٛز پرٛژھنہٕ آسہِ یِوان۔ مثالے، کُس، کٔمۍ، کٔمۍ سٕنٛز، کسُنٛد، کٕہٕنٛز، کٔمِس۔ گوٚو، یِم اِشارٕ ناوٕتۍ سۭتۍ کٲنٛسہِ شخصہٕ سٕنٛز یا کٲنٛسہِ ہٕنٛز جெنڈر، یعنی تٔمۍ سُنٛد جِنس آسہِ گژھان واضح، پرٛژھنہٕ آسہِ یِوان، تَتھ چھِ أسۍ وَنان پرٛژھن اِشارٕ ناوُت۔ یِتھَے پٲٹھۍ واتو أسۍ شیٚیِمِس پٮ۪ٹھ۔ شیٚیِم چھِ یِم اِشارٕ ناوٕتۍ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدِ یا چیٖزٕ خٲطرٕ بیوٚن بیوٚن استعمال چھِ کرنہٕ یِوان۔ یعنی پرٛٮ۪تھ کٲنٛسہِ شخصس الگ الگ استعمال یی کرنہٕ، بیوٚن بیوٚن یی استعمال کرنہٕ۔ تَتھ چھِ أسۍ وَنان بٲگرن اِشارٕ ناوُت۔ یُس بٲگراوان آسہِ، تِمن چھِ بٲگرن اِشارٕ ناوُت وَنان۔ یعنی یِم اِشارٕ ناوٕتۍ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدِ یا چیٖزٕ خٲطرٕ بیوٚن بیوٚن استعمال چھِ یِوان کرنہٕ، تَتھ چھِ أسۍ وَنان بٲگرن اِشارٕ ناوُت۔ مثال پٲٹھۍ، پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری، پرٛٮ۪تھ اکھا۔ گوٚو یُس بیوٚن بیوٚن استعمال سپدِ۔ یِتھے پٲٹھۍ سٔتِم، اگر أسۍ اَمیُک قٕسم وٕچھو، یُس اِشارٕ ناوُت مٲلکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ یی، سُہ گوٚو مِلکیتی اِشارٕ ناوُت۔ مِلکیت، یُس مِلکیت کٲنٛسہِ ہٕنٛز آسہِ ہاوان، کٲنٛسہِ ہٕنٛز مِلکیت کُن اِشارٕ آسہِ کران، تَتھ چھِ أسۍ مِلکیتی اِشارٕ ناوُت وَنان۔ مِثالہِ پٲٹھۍ چون، سون، تِہُنٛد، میون، یِہُنٛد، یِمن سارنٕے منٛز چھِو تُہۍ وٕچھان، یِمن منٛز چھِ آمُت مٲلکانہٕ حقوٗق ہاونہٕ، یعنی چون، یہِ چھُ چون، سون، یہِ چھُ سون، تُہُنٛد، یہِ چھُ تُہُنٛد، میون، یہِ چھُ میون، یِہُنٛد، یہِ چھُ یِہُنٛد۔ گوٚو، یِم چھِ مِلکیتی اِشارٕ ناوٕتۍ سٲری۔ مِثال وٕچھِتھ بَرو أسۍ وۄنۍ خٲلی جایہِ یِم۔ ڈیش کوٚر سرٛان۔ گوٚو، اَتٮ۪تھ وٕچھو مِثال پٲٹھۍ، مےٚ کوٚر سرٛان۔ گوٚو، مےٚ یُس زَن چھِ، یہِ آو اَتھ منٛز اِشارٕ ناوُت ورتاونہٕ۔ ڈیش کَتھ چھُے دود؟ مِثال، ژےٚ کَتھ چھُے دود؟ گوٚو، ژےٚ آو اَتھ منٛز اِشارٕ ناوُت ورتاونہٕ۔ ڈیش پوٚر سبق، تٔمۍ پوٚر سبق۔ گوٚو، تٔمۍ یُس زَن یہِ چھُ لفظ چھُ، یہِ آو اَتھ منٛز اِشارٕ ناوُت ورتاونہٕ۔ ڈیش آیہِ اوترٕ یور، سُہ آیہِ اوترٕ یور۔ ٹھیٖک چھا؟ ڈیش ووٚن پوٚز، تٔمۍ ووٚن پوٚز۔ گوٚو، یِتھ پٲٹھۍ تھوٚو تۄہہِ یاد، یِم چھِ مُختٔلِف قٕسٕم کَمِکۍ؟ اِشارٕ ناوتٕکۍ۔ یِتھَے پٲٹھۍ وٕچھو أسۍ بیٛاکھ اَکھ مشق چھِ، ییٚمہِ سۭتۍ تۄہہِ بہتر طریٖقَس منٛز اِشارٕ ناوُت سمجھ یی۔ ڈیش کھیوٚو بَتہٕ، یِمو منٛز چھُ وٕچھُن مےٚ، تٔمۍ، أسۍ، کیٛاہ یی صحیح؟ مےٚ کھیوٚو بَتہٕ، تٔمۍ کھیوٚو بَتہٕ، أسۍ کھیوٚو بَتہٕ۔ گوٚو، اگر أسۍ وٕچھو، مےٚ کھیوٚو بَتہٕ تہِ یی، تٔمۍ کھیوٚو بَتہٕ، دۄنوَے یِن، ہٮ۪کَن استعمال سپدِتھ۔ یِتھَے پٲٹھۍ وٕچھتو تُہۍ دوٚیِم بیٛاکھ پارٹ، یُس زَن بیٚیہِ پارٹ چھُ اَمیُک، یہِ چھےٚ ڈیش کُرسی، یہِ چھےٚ چٲنۍ کُرسی، یہِ چھےٚ چٲنۍ، گوٚو اَتھ منٛز چٲنۍ لفظ، یہِ گوٚو مِلکیتی اِشارٕ ناوُت۔ ڈیش چھُ چون پھٮ۪رن، ہُہ چھُ چون پھٮ۪رن، گوٚو ہُہ گوٚو اَتھ منٛز استعمال، یہِ تہِ گوٚو مِلکیتی اِشارٕ ناوُت۔ ڈیش چھِ چٲنۍ پَلو، اَتھ منٛز ہٮ۪کو أسۍ کٔرِتھ استعمال، تِم چھِ چٲنۍ پَلو۔ یہِ چھےٚ ڈیش بیٚنہِ، یہِ چھےٚ میٲنۍ بیٚنہِ۔ یِتھَے پٲٹھۍ اَتھ چھِ بۄنہٕ کَنہِ دِتھ، یِم ہیٚکِو تُہۍ وٕچھِتھ تہِ، ییٚمہِ سۭتۍ چھِ یِم بَرٕنۍ۔ ڈیش چھِ چانہِ کِتابہٕ، ہُم چھےٚ چانہِ کِتابہٕ۔ ڈیش چھےٚ میٲنۍ موج، ہۄ چھےٚ میٲنۍ موج۔ یہِ چھُ جیٖم پارٹ۔ ڈیش چھِ سٲری حٲضِر۔ اَتھ منٛز چھُ وٕچھُن، تَتھ کیٛاہ یی؟ تِم چھِ سٲری حٲضِر۔ یَتھ چھِ دِتھ یورٕ، یِتھَے پٲٹھۍ کٔرۍتو تُہۍ یِم حل۔ ڈیش چھِ وقتَس پٮ۪ٹھ یِوان، پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان۔ ڈیش گژھِ نہٕ اِزا واتناوُن، کٲنٛسہِ گژھِ نہٕ اِزا واتناوُن۔ ڈیش گوٚژھُم سۭتۍ آسُن۔ ڈیش گوٚژھُم سۭتۍ آسُن، سُہ گوٚژھُم سۭتۍ آسُن، یا کانٛژھا گوٚژھُم سۭتۍ آسُن۔ تَتہِ ڈیش جوان ٲسۍ پرٛاران، تَتہِ کۭتۍ جوان ٲسۍ پرٛاران۔ ڈیش چوب رٔٹِنۍ بِچٲرۍ، ڈیش چوب رٔٹۍ بِچٲرۍ۔ کۭتیاہ چوب رٔٹۍ بِچٲرۍ۔ ٹھیٖک چھا؟ کۭتۍ چوب رٔٹۍ بِچٲرۍ۔ تہٕ یِتھ پٲٹھۍ تھوٚو تۄہہِ یاد، یِم چھِ مُختٔلِف یِم زَن اَسہِ مشقہٕ کَرِ۔ یِتھ پٲٹھۍ وٕچھِو تُہۍ، یِم کَرِ اَسہِ کینٛہہ مشقہٕ، ییٚمہِ سۭتۍ اَسہِ بہتر طریٖقَس منٛز اِشارٕ ناوتٕکۍ یِم مُختٔلِف قٕسٕم سَمجھ آیہِ۔ أزکِس ویٖڈیو لیکچرَس منٛز گوٚو یُتُے۔ بیٛاکھ اَکھ ویٖڈیو لیکچر ہٮ۪تھ سَپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔